اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم تو آپ دیکھ سکتے ہو ہم کپوارا کالج کے باہر ہے اس ٹائم لوگوں کی کافی تعداد ہے کیمرہ میرا آپ کو دکھائے ذرا کافی تعداد ہے لوگوں کے تو ہم جانیں گے سیدھا دو بندے یہاں پہ السلام علیکم وعلیکم السلام کچھ روزن تھے بروز عید کپواری تو کیا کرا عید بو کیا کرا عید بیسکلی مےٚ چھُنہٕ یوٗنِفارم سۭتۍ اتٮ۪ن اَندر ترٛاوو یوٗنِفارم وَرٲے کینٛہہ ییٖتِس کالَس برابر ڈۄڈ بَجہِ مگر مَسلہٕ کہِ ژےٚ چھُنا یوٗنِفارم سورُے مےٚ چھِ سۭتۍ مےٚ چھِ پیپَر حظ تہٕ مےٚ بہٕ چھُس پرٛاران نَفر ژےٚ گژھِ تہٕ سُہ ہے تہٕ پَتہٕ حظ بہٕ اَندَر ژٕ ما چھُکھ لٔڑکی پرٛاران کینٛہہ نہ ژٕ تَتھ کارَس لَگو نہٕ اَسہِ کینٛہہ ٹھیٖک گوٚو ژےٚ چھُے دۄنٛکھ لوٚگمُت آ دۄنٛکھ چھُ لوٚگمُت وۄنۍ کیاہ مَشوَر دِوان یِمَن لُکَن وردی وردی وَرٲے وَنان چھُکھ یارٕ یُس کالیج ہے وردی گژھِ آسٕنۍ سۭتۍ یوٗنِفارم کیٛازِ یِہوے چھِ اَسہِ سٹوٗڈَنٹَس چھِ یِہوے پہچان یوٗنِفارم یوٗنِفارم وَرٲے کیٛاہ ہیٚکہِ یارٕ سُہ چھُ باسان یِہوے ویگا بانڈا ہیٚو تہٕ سٲری أنِو یوٗنِفارم لٲگِو شُکرِیہ کیٛاہ چھُ ژےٚ ناو لٔکی لٔکی اوس جُڑیو اَسہِ سۭتۍ تہٕ شُکرِیہ لٔکی بایہِ تہٕ أسۍ جُڑیو اَسہِ بیٛاکھ بوے اَسلامُ علیکُم وعلیکُم السلام کَتہِ روزان بوے مُرزا ہنٛدوارا ماگام اچھا ژٕ کیٛاہ یِم یہِ کَران ایٚکچُؤلی چھِ مےٚ وایفہِ کَران وایفہِ ترٛاوان اَندَر کِہیٖنۍ اچھا مےٚ دوٚپ ژےٚ چھِ شاید ایٚکزام ایٚکزام وِزام چھُنہ نہ ایٚکزام چھُنہٕ ایٚکزام اَسہِ چھُ مۄکلومُت اچھا تۄہہِ چھُو مۄکلومُت تو یہِ کافی لوگوں کی تعداد آپ دیکھ سکتے ہو کافی لوگ یہاں پہ اور آپ پری زاد کو فالو کر سکتے ہو باقی وسلام